وۄنۍ مٔشِتھ۔ واحد چھِ نا کر، یہِ زبردست أمِس سۭتۍ۔ أمِس نہٕ وَیی نہٕ دِنہٕ، وٕچھ تہٕ۔ اچھا، واریاہ سوٗنٛچ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھِ عرفہٕ۔ مٔمی ووٚن، دوٚپُن، وارِ کُن دِمو نظر، بیٚیہِ اَنو ہاکہٕ تھوٚپ کھنٛڈ تَتہِ، سُہ رَنو، کیٛازِ میٛانہِ مٔمی چھِ ہاکھ واریاہ پَسنٛد۔ وۄنۍ نِمہٕ بہٕ گۄڈٕ ہاکھ، کَمَے نِمو، زیادٕ نِمو نہٕ کینٛہہ۔ تَمہِ پَتہٕ چھِ پاپہٕ چھِ گَرِ رِستہٕ بَناوان۔ اگر تٔمۍ ماز دٔگتھٕے تھوٚو، پَتہٕ چھِ مےٚ رِستہٕ پانَے بَناوان۔ تِم کِتھ پٲٹھۍ بَناوٕ بہٕ، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ بیٚیہِ کیٛاہ کیٛاہ کَرو أسۍ مٲنٛز تہٕ لاگو أسۍ اَتھَن، تہِ تہِ ہاومو تۄہہِ بہٕ۔ عرفٕچ تیٲری کِتھ پٲٹھۍ کَرو أسۍ۔ وۄنۍ کوٚڑ مٔمی ہاکہٕ تھوٚپ کھنٛڈ، اَتھ ژَٹہٕ بہٕ ییٚتی یہِ موٗل، میٚژ ترٛاوَس ییٚتی، باقی ہاکھ تُلہٕ بہٕ، تھاوٕ بہٕ لِفافَس منٛز۔ ویسے اوس نہٕ اَسہِ ہاکُک کانٛہہ تہِ پرٛوگرام، مگر مٔمی ووٚن، میٛانہِ خٲطرٕ گژھِ ہاکھ آسُن، أمِس چھُ ہاکھ واریاہ پَسنٛد۔ أمۍ سٕے خٲطرٕ نِمہٕ ہاکہٕ تھوٚپ کھنٛڈ۔ تَمہِ پَتہٕ وٕچھو گَرِ کیٛاہ کٲم آسہِ کَرٕنۍ، تہِ تہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ فیس بُکَس پٮ۪ٹھ اگر کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗبَس پٮ۪ٹھ چھُ میون ویٖڈیو وٕچھان، یوٗٹیوٗب چَنَل تہِ کٔرۍزیو ضروٗر سَبسکرٛایب۔ وۄنۍ آیَس بہٕ گَرٕ، پاپہٕ اوس ماز دَگان، أمِس چھِ باقی کٲم تہِ۔ وۄنۍ دِیہِ ماز اَصٕل پٲٹھۍ دٔگِتھ، تیٖتِس ٹایمَس مۄکلاو بہٕ کِچنَس منٛز کٲم۔ پَتہٕ بَناوٕ بہٕ اَتھ پانَے رِستہٕ، وٕچھو کۭتیٛاہ رِستہٕ بَنَن، ییٚتہِ چھُ ماز رِستہٕ۔ تَمہِ پَتہٕ وٕچھو ماشاء اللہ رِستہٕ کۭتیٛاہ اَصٕل بَنَن تہٕ کۭتیٛاہ بَننَس، تَمہِ پَتہٕ کیٛاہ کیٛاہ کَرو، تُہۍ وٕچھزیو یہِ ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ کیٛازِ عرفَس منٛز چھِ سٲری تیٲری کَران، ماز کَمہِ کَمہِ دوٚگ، رِستہٕ کَمہِ کَمہِ بَنٲے، کَمنٹَس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ مۄکلو یہِ ماز دٔگِتھ، کٔنۍ نی بیٚکۍ گَرَن، دوٚپُکھ، "اَسہِ تہِ چھُ ماز دَگُن، مےٚ تھوٚو یَتھ منٛز یہِ۔" وۄنۍ تُلو اَمہِ منٛز اَصٕل پٲٹھۍ، بَناوو اَتھ رِستہٕ۔ اَتھ چھُ مصالہٕ وصالہٕ ایڈ کوٚرمُت، نوٗن تہِ ایڈ کوٚرمُت، بَٹر تہِ ایڈ کٔرمٕژ۔ تہٕ وۄنۍ کۭتیٛاہ رِستہٕ بَناوٕ بہٕ اَتھ، تہِ تہِ وٕچھزیو تُہۍ۔ یِم چھِ واریاہ آسان بَناوٕنۍ۔ رِستہٕ چھِ آسان بَناوٕنۍ، مگر ماز چھُ واریاہ مُشکِل دَگُن۔ یِتھَے پٲٹھۍ چھِ اَتھ رِستہٕ بَناوٕنۍ۔ ماشاء اللہ، ماشاء اللہ۔ اَصٕل چھِ یِم گول بَناوٕنۍ۔ تَمہِ پَتہٕ چھُ یِمَن پاکھ دیُن۔ پاکَس منٛز چھُ یِمَن سُہ مَل ہیوٗ وۄتھان، سُہ چھُ پٮ۪وان تھوٚد تُلُن۔ پَتہٕ ہاومو تۄہہِ بہٕ عیٖذ دۄہ بہٕ کیٛاہ کیٛاہ رَنہٕ، رِستہٕ رَنا، بیٚیہِ کیٛاہ کیٛاہ رَنہٕ بہٕ، سُہ وٕچھِو تُہۍ نیکسٹ ویٖڈیوَس منٛز۔ تَمہِ خٲطرٕ پیٚیِو تۄہہِ چَنَل ضروٗری سَبسکرٛایب کَرٕنۍ۔ اگر نہٕ تُہۍ چَنَل ضروٗری سَبسکرٛایب کٔرِو کینٛہہ، تیٚلہِ واتیو نہٕ تۄہہِ دوٚیِم ویٖڈیو تۄہہِ نِش کینٛہہ۔ وۄنۍ مۄکلٲے مےٚ رِستہٕ تہِ بَنٲوِتھ، یِپٲرۍ کِنۍ چھِ یہِ ماز اَڑٕ ہنا، اَتھ بَناوو کَباب اَکھ زٕ، اَڑٕ ہنا چھِ تھوٚومُت سایڈَس کُن اَصٕل پٲٹھۍ ٹٔکِتھ۔ تَمہِ پَتہٕ وٕچھوس کیٛاہ کَروس۔ وۄنۍ دِمو رِستَن اوٚڑ گَنٹہٕ ریسٹ، تَمہِ پَتہٕ لاگو یِم پاکَس۔ اوٚڑ گَنٹہٕ گٔژھِتھ وۄنۍ لٲگۍ مےٚ یِم پاکَس، یِمَن لٔگۍ گرٛٮ۪کھ ہِش پھیرنہِ، یِمَن کھوٚت یہِ پٮ۪ٹھٕ پٮ۪ٹھٕ یہِ مَل اَتھ۔ یہِ چھُ پٮ۪وان تھوٚد تُلُن، تَمہِ پَتہٕ گژھِ اَتھ منٛز لیٚدٕر آسہِ ایڈ کَرٕنۍ، نوٗن آسہِ ایڈ کَرٕنۍ، مگر گۄڈٕ گژھِ یہِ تھوٚد تُلُن یہِ مَل اَتھ۔ تَمہِ پَتہٕ گژھن رِستہٕ لاگٕنۍ پاکَس۔ پَتہٕ رَنہٕ بہٕ یِم صُبحَس اِنشاء اللہ، اگر زِندگی ٲس تہٕ صُبحَس رَنو عیٖذ دۄہ، پاکھ تھاوَکھ دِتھ۔ باقی سیُن تہِ چھُ مےٚ، سُہ تہِ چھُ مےٚ تھوٚومُت اوٚڑ رٔنِتھ، اوٚڑ چھُ تھوٚومُت پاکھ دِتھ۔ تہِ تہِ ہاومو تۄہہِ بہٕ صُبحَس بہٕ کیٛاہ کیٛاہ رَنہٕ۔ ماشاء اللہ، رِستہٕ چھِ واریاہ گرٛٮ۪کان، اَصٕل پٲٹھۍ چھِ گرٛٮ۪کان، یِم پھٔٹۍ تہِ نہٕ کِہیٖنۍ نہٕ۔ ماشاء اللہ۔ تُہۍ وٕچھِو سا میٛانہِ ویٖوٲرسو کوٗتاہ مَل ووٚتھ، یہِ شیرٕ بہٕ نٮ۪بَر کُن دٔرِتھ وۄنۍ۔ وۄنۍ چھِ اَتھ منٛز سیوٚد تہٕ صاف رِستہٕ، اَتھ چھَنہٕ مَل تہِ کِہیٖنۍ نہٕ۔ یوٚتام رِستَن پاکھ لَگہِ، توٚتام لاگو أسۍ مٲنٛز اَتھَن، کیٛازِ وٕنکیٚنَس بَجے 9:30۔ وۄنۍ چھِ رِستَن پاکھ تہِ لَگان۔ یِمَن چھُ پاکھ لوٚگمُت، بیٚیہِ لَگٮ۪کھ 8-10 مِنَٹ، تیٖتِس ٹایمَس لاگو أسۍ مٲنٛز بیٚنہِ۔ تہٕ سُہ مٲنٛز تہِ وٕچھِو تُہۍ، اَسہِ کۭژاہ مٲنٛز آسہِ اَصٕل لٲجمٕژ، اَصٕل آسیا نہ آسیا، سُہ ہیٚکِو تُہۍ کمنٹَس منٛز ؤنِتھ۔ فی الحال چھِ مےٚ کَزٕن سِسٹَر زٕ پرٛاران، تِم لاگَن مٲنٛز اَسہِ، تِمو چھُ پانَس تہِ لٲجمٕژ، تُہۍ وٕچھِو ماشاء اللہ، یِمو چھُ پانَس تہِ مٲنٛز لٲجمٕژ، وۄنۍ لاگَن اَسہِ تہِ، وٕچھِو کۭژاہ اَصٕل مٲنٛز لاگَن یِم۔ کَتھ، اَتھ کیُتھ کَوَر چھُس تَلان؟ ماشاء اللہ، واریاہ اَصٕل۔ بَس، تُل مےٚ چون کَوَر تہِ۔ تھاو۔ اَصٕل، اَصٕل۔ تھاو ہوکُن۔ تُلُم نہ کیٛاہ؟ زین، لاگ ژٕ ییٚمِس وَلا۔ ماشاء اللہ، أکۍ بیٚنہِ لٲج مٲنٛز۔ ماشاء اللہ، تُہۍ وٕچھِو کۭژاہ مٲنٛز اَصٕل لٲج أمۍ۔ تۄہہِ تہِ اگر مٲنٛز اَصٕل باسیو، کمنٹس منٛز ؤنۍزیو ضروٗر، اَصٕل ٲس سۄ لٲجمٕژ۔ اَمہِ پَتہٕ لگاوو أسۍ تہِ مٲنٛز، بیٛاکھ ہِش بیٚنہِ تہِ لگایہِ۔ ایٚکچُؤلی چھِ أسۍ تھوڑا بہت بٮ۪مار، مٔمی چھِ بٮ۪مار، پاپہٕ چھِ بٮ۪مار، اَسہِ تہِ چھِ تھوڑا بہت بٮ۪مار، مطلب زُکام چھُ، چھٲتۍ چھِ خراب، اس لیے چھِنہٕ یِوان کینٛہہ وَندَے کرنَس۔ پھر بھی لٲج اَسہِ تھوڑا بہت مٲنٛز، کیٛازِ اٮ۪نجاے کرو، عیٖد چھِ، عیٖد چھِ ؤریَس منٛز دۄیہِ لَٹہِ یِوان، یہِ چھِ تھوڑا بہت اٮ۪نجاے آسان کَرٕنۍ۔ ماشاء اللہ، مٲنٛز چھِ واریاہ اَصٕل لاگان۔ پَتہٕ وٕچھو صُبحَس کَلر کوٗتاہ اَصٕل دی مٲنٛز۔ وۄنۍ کَرو أسۍ عرفُک ویٖڈیو ییٚتی اینڈ۔ اِنشاء اللہ وۄنۍ کَرو تۄہہِ سۭتۍ صُبحَس عیٖد ہُنٛد ویٖڈیو شِیر۔ اگر تۄہہِ أزیُک ویٖڈیو پَسنٛد اوس، چینل کٔرزیو سبسکرایب۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ۔